آز چھُ بیٛاکھ مُصیٖبت درٛامُت۔ کیٛاہ؟ ہُہ چھُ کھسُن جنگل۔ کیٛاہ چھُ کھسُن؟ کیٛاہ چھُ کھسُن؟ جنگل۔ چکرس۔ جٲیز چھُ۔ جنگلے کھوٚت، جٲیزے چھُ۔ قدرت کٮ۪ن نظارن نِش ناجٲیز چھےٚ۔ مگر سۭتۍ چھُ کھالُن گِٹار۔ کیٛاہ چھُ کھالُن؟ یُس گِٹار سانٮ۪ن گرن منٛز اوس نہٕ کم سے کم مُسلمانن ہٕنٛدٮ۪ن اژان، خدا کی قسم، شرما ٲسۍ۔ خبر کۭتِس آسہِ سُہ بیٚہوان، سُہ کۭتِس آسہِ بیٚہوان؟ کۭتِس آسہِ؟ رۄپیہِ، ہاں؟ رۄپیہِ 500-600، 700 آسہِ پٮ۪وان۔ رۄپیہِ 1000 کھنٛڈ آسہِ پٮ۪وان۔ 1000۔ چلو بھائی، چلو بھائی، چلو بھائی، قرآن پاکٕچ آیت چھُ۔ قرآن پاکٕچ آیت چھِ، وَمِنَ النَّاسِ مَن يَشْتَرِي لَهْوَ الْحَدِيثِ۔ لوگوں میں بعض لوگ وہ ہیں جو لہو الحدیث کیا خریدتے ہیں، تِم چیٖز یِم فضولیات چھِ، تِم چھِ ہٮ۪وان۔ ہُہ کیٛاہ ہٮ۪وان؟ گِٹار۔ پونٛسہٕ کٔمۍ دِتۍ؟ مٲلۍ۔ مول کیٛاہ دَپان؟ یہِ چھُ کُن۔ یہِ کیٛاہ چھِ؟ اس لیے اَنِم بَنُن اَصٕل۔ یہِ گژھِ مےٚ بٔنِتھ اَنُن اَصٕل، کیٛازِ یہِ چھُنہ کُنُے۔ یہِ چھُنہ کُنۍ أچھ گاش۔ کٲشِر پٲٹھۍ چھِ وَنان کُنۍ أچھ گاش۔ خبر بوٗزمُت چھُوا؟ تۄہہِ چھُو نہٕ بوٗزمُت شاید کینٛہہ۔ تُہۍ چھِوا کٲشِر؟ مےٚ باسان تُہۍ چھِو نہٕ کٲشِر۔ مطلب، یہِ محاورٕ چھُنہٕ تۄہہِ یِوان سمجھ کینٛہہ۔ کُنۍ أچھ چھُم گاش۔ یہِ کُنۍ أچھ گاش، أمِس کِژھ گژھِ تربیت گژھٕنۍ؟ یَس باغس منٛز اَکٕے کُج آسہِ، تٔمِس آسہِ ؤری تٔتھی پٮ۪ٹھ سے، سُہ کوٗتاہ کَرِ تَتھ ڈاڈ، کوٗتاہ کَرٮ۪س اِشفاق صٲبا؟ کھاد تہِ ترٛایَس، پارَے تہِ کَڑٮ۪س، آب دِیَس نہٕ کھَسنہٕ، دٔچھِنۍ کھٔرۍ کَرٮ۪س گُڈٲے تہِ اَصٕل۔ کیٛازِ اَکُے کُل چھُس؟ یَس 10 کُلۍ چھِ مُمکِن، یہِ وٕنۍ مےٚ، یہِ چھِ کمپیرِزن آسان مِثالہِ خٲطرٕ۔ اَمیُک مطلب گوٚو نہٕ یَس پانٛژھ شُرۍ آسَن، تَس چھُ وٲران کَرنُک حق، نعوذ باللہ، خدا نخواستہ۔ یہِ گُناہ ہے۔ پنٛنٮ۪ن شُرٮ۪ن پٮ۪ٹھ نظر تھاوٕنۍ چھِ ضروٗری۔ گِٹار چھِ لٲگِتھ۔ إنك إذا لمن، ییٚلہِ خۄدایَن چٲنِس نبی صٲبَس ووٚن، چٲنۍ تہٕ میٛٲنۍ کیٛاہ بات ہے؟